یہِ پٔری گٔے ہارونَس عاشق، دوٚپُن، اگرے مےٚ أمۍ سٕنٛدِس کَلَس پٮ۪ٹھ اَتھٕ تھوو، یہِ یی ہوشَس منٛز، یہِ آسہِ مٲنٛتھٕر کمٲومُت آمُت، یہِ گژھِ پنٛنِس دُنیاہَس واپَس، بہٕ کیٛاہ کَرٕ؟ یہِ گٔے أمِس زبردست عاشق۔ السلام علیکم دوستو، مےٚ چھُم تُہۍ ٲسِو ٹھیٖک۔ تُہُنٛد یار حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ بیٛاکھ اَکھ قٕصہٕ، یۄس اَکھ عجیٖب غار ٲس، تَتھ منٛز ییٚلہِ ہارون گوٚو، تَتھ منٛز کیٛاہ سَپدیو تٔمِس سۭتۍ؟ تَمہِ کُے اَکھ سٔتِم حِصہٕ، باقٕے شےٚ ؤنۍ مےٚ پَتھ کُن۔ سٔتِم حِصہٕ وَننہٕ خٲطرٕ بہٕ حٲضِر۔ تہٕ سَپدیو کیٛاہ، ییٚلہِ یہِ یُس سُہ جنٛگُل اوس دَزان، ییٚلہِ تَتھ روٗد لوگُن، تہٕ ییٚلہِ یہِ درٛاو تٔمۍ بُزرگ نفرَن ووٚنُس، "ژےٚ ٲسٕے طالع، ژےٚ اوسُے قٕسمت، یَتھ لوگُن روٗد، نَتہٕ مارَتھ ژٕ بہٕ راتسٕے منٛز۔" تہٕ چھُ یہِ پَکان وۄنۍ یہِ ہارون اَتھ، یَتھ یہِ جنٛگلَس نار اوس ہٮ۪وان، ییٚلہِ ژھیوٚو، اَمی جنٛگلہٕ مٔنٛزۍ اوس پَکان، کیونکہِ تٔمِس بُزرگ نفرَس اوس اوٚتُے تام اِجازت، اَمہِ برونٛٹھ پَکہِ ہا نہٕ سُہ کِہیٖنۍ تہِ۔ پَکان چھُ وۄنۍ یہِ ہارون أتھۍ نقشہٕ حِساب اَتھ برگت کِس کُلِس کُن۔ ییٚلہِ نزدیٖک لوٚگ واتنہِ، أمِس پیٚیہِ دوٗرِ نظر، یہِ بوٚڑ اکھ کُلہ چھُ گژھان أمِس نظرِ، یُس یہِ برگت کُل چھُ، یَتھ منٛز أمِس اَژُن چھُ۔ تہٕ نقشہٕ چھُ اوٚتُے تام، اَمہِ برونٛٹھ چھُنہٕ نقشہٕ ہٲوِتھ کِہیٖنۍ تہِ۔ وۄنۍ یُتھُے یہِ اَتھ کُن چھُ پَکان، اَما أمِس گٔے بٕتھِ پوٗتۍ کۄکَر پٲدٕ۔ أمِس چھِ پوٗتۍ 10-13 سۭتۍ۔ تہٕ وۄنۍ ییٚلہِ اُکُن چھُ گژھان، أمِس چھُ وۄنۍ یہِ حملَس۔ أمِس چھِ وۄنۍ یہِ حملَس، یہِ دِیہِ ہا أمِس دِگ۔ مگر أمِس یُس تٲویٖز چھُ لٲگِتھ، یہِ پوٗتۍ کۄکَر چھُنہٕ ہٮ۪کان بُہرِتھ کِہیٖنۍ۔ یہِ چھُ پَکان، کَران شُہ شُہ أمِس، پَکان برونٛٹھ۔ ووت اَتھ گۄنٛڈَس تَل۔ أمۍ ہیوٚو اَتھ برگت کِس کُلِس یہِ وٲج، یۄس یہِ لٲگِتھ چھَس۔ اَتھ برگت کِس کُلِس گٔے یَڈ یَلہٕ۔ یَڈ یُتھُے یَلہٕ گٔے، یہِ سیٚدیو أتھۍ منٛز۔ أتھۍ منٛز یُتھُے یہِ سیٚدیو، أمۍ وُچھ اَتہِ یُس یہِ برگتُک کُل، یہِ أنٛدرٕ کھۄکھُر، اَتھ جگہ واریاہ۔ تہٕ یہِ برگتُک کُل گوٚو بنٛد۔ تہٕ وۄنۍ چھُ یہِ دِوان یہِ کَن أتھۍ برگت کُلِس منٛز اَتھ گۄنٛڈَس کُن۔ یوٚت اَتھ أنٛدرٕ جگہ اوس، اَتٮ۪ن اوس گۄنٛڈا اَکھ أنٛدرٕ، أنٛدرِم حِصہٕ اَتھ۔ یہِ چھُ أتھۍ کُن کَن دِوان۔ اَتہِ چھَنہٕ آوازا وازا گژھان کِہیٖنۍ تہِ۔ تہٕ وۄنۍ چھِ أمِس بِچارَس أتی بِہُن۔ یہِ چھُ دَپان، یۄس یہِ پٔری اورٕ یی، أمۍ سُنٛد وَدُن گژھِ، یا یہِ ییٚتھۍ برگت کُلِس منٛز آسہِ یا کیٛاہ آسہِ، أمۍ سُنٛد ییٚلہِ وَدُن گژھِ، بہٕ دِمہٕ أمِس آواز۔ بہٕ دَپَس، بہٕ سوزُس فلٲنی دِلشاد پٔری، تہٕ مےٚ نی وٲج، مےٚ چھُ یِہوٚے وَنُن، یِتھ کٲٹھۍ تٔمۍ مےٚ ووٚن۔ کم ہسا تہِ چھِ أتھۍ کُن کَن دِوان۔ تہٕ وۄنۍ ییٚلہِ ہفتٕچ برٛٮ۪سوار ییٚلہِ آیہِ، ہفتٕچ برٛٮ۪سوار ییٚلہِ آیہِ، رٲژ ہٕنٛز 2 بجہِ گوٚو أمِس کَنَن وَدُن۔ چھُنہٕ أتھۍ کُن کَن دِتھ۔ أمِس گوٚو وَدُن۔ تہٕ أمِس ٲس پَیی مےٚ کیٛاہ چھُ کَرُن۔ تہٕ یہِ چھُ دِوان آواز، یہِ ہارون یورٕ، أمِس، "مےٚ چھے وٲج، یہِ سوٗزٕے فلٲنی دِلشادِ پٔری۔" تہٕ أمۍ ییٚلہِ واریاہ لَٹہِ ووٚن، "مےٚ چھے وٲج، یہِ سوٗزٕے فلٲنی دِلشادِ پٔری۔" تہٕ ہُہ چھَنہٕ بوزنٕے پٔری أنٛدرٕ۔ یہِ چھُ دِوان پَنٕنۍ کِنۍ اورٕ یورٕ کرٛٮ۪کہٕ۔ "ہے، مےٚ ہسا أنی وٲج۔ یہِ ترٛاو تہٕ یَلہٕ۔ یَتھ یہِ گوٚنٛڈ یُس چھُ أنٛدرِم، یہِ ترٛاو یَلہٕ۔" مگر یۄس یہِ پٔری چھِ، یہِ چھَنہٕ بوزنٕے۔ تہٕ ہارون چھُ دِوان کرٛٮ۪کہٕ۔ یہِ روٗز یہِ وَدُن کینٛژَن سیکنڈَن تہٕ گٔے ژھۄپہٕ۔ ہارون گوٚو حٲران۔ دوٚپُن، "مےٚ کَرے واریاہ کوٗشِش پَنٕنۍ کِنۍ، مگر أمۍ بوٗزُے نہٕ أمۍ پٔری۔ تہٕ کٔژ تام سیکنڈَنٕے ہیوٚت یہِ وَدُن أمۍ۔ ہاے ہاے، یہِ چھُ دِوان وۄنۍ أتھۍ کَن۔" اما گژھان چھُ أمِس أتھۍ، اَتھ کُلِس منٛز، یُس یہِ بوٚڑ کُل اوس برگتُک، أمِس چھِ گژھان کینٛہہ دۄہ أتھۍ منٛز، مگر وَدنَس چھُنہٕ گژھان حٲضِر کُنہِ سایڈَے۔ یہِ چھِ دِوان بِچارٕ کَن اورٕ یورٕ۔ تہٕ ییٚلہِ تھوٚک، دوٚپُن، "ژےٚ چھا پَتہ، یہِ پٔری کیٛازِ آیہِ نہٕ بیٚیہِ؟ اَسہِ چھُنہٕ بیٚیہِ وَدنُے گژھان وۄنۍ۔ بہٕ تھوٚکُس وۄنۍ، مےٚ گٔے واریاہ دۄہ ییٚتہِ۔ اَما یُتھُے دوٚیِم برٛٮ۪سوار آے بیٚیہِ ہفتٕچ، یہِ چھُ وۄنۍ بِچار ختم گوٚمُت فاقہٕ دَدِ۔ تہٕ یہِ چھُ وۄنۍ کٲم کٔر، یہِ چھُ یِتھَے کٲٹھۍ کَن رٔٹِتھ۔ اَما برٛٮ۪سوارِ دۄہ 2 بجہِ گوٚو بیٚیہِ وَدُن۔ تہٕ أمۍ لاجہِ تیٖژٕ کرٛٮ۪کہٕ أمۍ ہارونَن دِنہِ، کانٛہہ شُمار چھُنہٕ، یہِ چھُ یَتھ کُلِس منٛز دِوان کرٛٮ۪کہٕ۔ ہے، مےٚ ہسا أنی وٲج، یہِ ترٛاو ژٕ یَلہٕ، یَتھ کَرٕ کینٛہہ۔ ہے، مےٚ ہسا أنی وٲج، فلٲنی دِلشاہ دِژٕے یہِ وٲج، یہِ ترٛاو یَلہٕ۔ یہِ چھُ دِوان اَتھ دٔگۍ ٹاس کیٛاہ تام ہُہ یہِ، تہٕ مگر اَتہِ چھُنہٕ گژھان کانٛہہ سۄسراے، مگر وَدُن چھُ چلان۔ یہِ دِوان لَتہٕ اَتھ کیٛاہ تام ہُہ یہِ، دَپان کُنہِ طریٖقہٕ گژھِ ہا نا یَلہٕ، بہٕ سیٚدٕ ہا اَندَر اَتھ۔ مگر بیٚیہِ تہِ گٔے ژھۄپہٕ۔ ہارون گوٚو پریشان۔ دوٚپُن، یہِ نَے چھُ بوزنٕے، بٔے کَرٕ تہٕ وۄنۍ کَرٕ کیٛاہ؟ وۄنۍ ژھٕنان بہٕ، مےٚ باسان، یہِ پرٛٲرتھٕے، بہٕ اَژٕ ہا یِتھَے کٲٹھۍ۔ تہٕ یہِ چھُ یِتھَے پَتہٕ، أمِس چھِ پَتہٕے یُس بیٛاکھ برٛٮ۪سوار یی، توٚتام گژھِ نہٕ اَتھ کِہیٖنۍ۔ بیٚیِس برٛٮ۪سوارِ 2 بَجہِ گژھِ برابر یہِ بیٚیہِ پٲدٕ۔ کٲمہ گٔے، تہٕ یہِ چھُ وۄنۍ اورٕ یورٕ ژھانڈان۔ یہِ ہارون چھُ وَنان، دَپان، نہ چھُس بہٕ ہٮ۪کان نٮ۪بَر ییٚمہِ کُلہِ منٛز نیٖرِتھ، نہ چھُس بہٕ ہٮ۪کان اَندَر أژِتھ کُنہِ سایڈَس۔ اَہن سا، بہٕ مَرٕ ییٚتی فاقہٕ سۭتۍ۔ بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ یہِ چھُ وۄنۍ دَپان، بہٕ نیرٕ ہا نٮ۪برٕے، بہٕ کھٮ۪مہٕ ہا چٮ۪مہٕ ہا اورٕ یورٕ کینٛہہ، مگر یہِ چھُنہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ تہِ نٮ۪بر۔ تہٕ یہِ چھُ اَتھ کُلِس وَنان، أمِس، ہو، مےٚ ترٛاو جاے، بہٕ نیرٕ ہا نٮ۪برٕے۔ بہٕ پھَسیوس یَتھ کُلِس منٛز۔ بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ تہٕ أمۍ ہٲو اَتھ کُلِس وٲج، اَتھ برکتِس کُلِس وٲج، دِژنَس کرٛٮ۪کھ، دوٚپنَس، خۄدایَس سُنٛد سوال چھُ، مےٚ کَر تہٕ ییٚمہِ کُلہِ منٛز نٮ۪بر، بہٕ موٗدُس فاقہٕ سۭتۍ۔ اَتھ گٔے بیٚیہِ یَڈ یَلہٕ۔ درٛاو یہِ نٮ۪بر ہارون بیٚیہِ اَمہِ کُلہِ منٛز۔ یہِ چھُ وۄنۍ اورٕ یورٕ ژھانڈان کھٮ۪ن۔ یہِ چھُ دَپان، بہٕ کھٮ۪مہٕ ہا کینٛہہ۔ تہٕ یہِ گوٚو یِتھَے کٲٹھۍ، اَتہِ اوس سمندر اَکھ، دٔریاب اَکھ۔ یہِ بیوٗٹھ أتھۍ کِنارَس پٮ۪ٹھ چیوٚن ترٛیش دامہ اَکھ۔ دوٚپُن، مےٚ توٚر نہٕ یہِ سَمجھی، یہِ قٕصہٕ اَتھ کُلِس منٛز، یۄس یہِ پٔری چھِ، وَدُن چھُ اَتھ منٛز گژھان، مگر یَلہٕ چھَنہٕ یہِ ترٛاونٕے یہِ، بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ یہِ چھُ وۄنۍ اورٕ یورٕ ژھانڈان، کانٛہہ ثبوٗتا وبوٗتا گژھِ مےٚ یُن۔ دوٗرِ گوٚوُس نظرِ اَکھ زَنان مَرٕ اَکھ۔ أمۍ مَس چھۄکرومُت تہٕ والان کنٛگَے۔ نہ سا، أمۍ سُنٛد مَس چھُ اَتھ کَنہِ پَلَس سٲرسٕے چھۄکراوان یَتھ۔ چھۄکرٲوِتھ اَتھ سٲرسٕے کَنہِ پَلَس اورٕ یورٕ۔ تہٕ ہارون چھُ وٕچھان أمۍ سٕے۔ یہِ لاریو أمۍ سٕے کُن۔ أمِس کُن یُتھُے یہِ لاریو، أمِس چھِ پَتہٕے، مےٚ حظ چھُ تٲویٖز، مےٚ حظ چھِ وٲج، مےٚ نا کَرِ یہِ، مےٚ نا پورِ یہِ کینٛہہ، مےٚ حظ چھُ پٔرٮ۪ن ہُنٛد دُعا سۭتۍ۔ یہِ چھُ لاران اُکنُے۔ أمِس زَنان مٔنٛڈۍ یُتھُے نظر پیٚیہِ، أمۍ لَگٲو وۄٹھ اَتھ کَنہِ پَلَس پٔتۍ کِنۍ تہٕ یہِ گٔے غٲبٕے۔ ہارون چھُ اَتھ کَنہِ پَلَس أنٛدۍ أنٛدۍ نَژان۔ یہِ گٔے غٲبٕے۔ یہِ چھُ ژھانڈان اورٕ یورٕ، دَپان، بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ أمۍ دیُت اَتھ کَنہِ پَلَس کَن۔ کَنہِ پَلَس یُتھُے کَن دیُتُن، اَتھ دِژٕن آواز اَکھ۔ دوٚپنَس، بہٕ چھُس نہٕ نَژنہِ آمُت یور کینٛہہ۔ اَگر ژٕ یَتھ کَنہِ پَلَس منٛز سیٚدییَکھ، مےٚ وَن، بہٕ چھُس اَتھ برکت کُلِس منٛز اَژان، مےٚ وَن کانٛہہ راز، یہِ پٔری کیٛاہ چھَنہٕ میون بوزان؟ مے ہوٚٹ گوٚو خۄشٕک، وۄنۍ وۄنۍ مےٚ ترٛاو یہِ یَلہٕ، مےٚ ترٛاو یہِ یَلہٕ۔ تہٕ یہِ چھُنہٕ یہِ یَلہٕ ترٛاوان کینٛہہ، بہٕ چھُس پھلٲنی دِلشادِ پٔری یور سوٗزمُت۔ یُتھُے أمۍ یہِ کَتھ ؤنۍ، اورٕ درٛاے آواز۔ دوٚپنَس، کُلا اَکھ گژھِ ژےٚ نظرِ، اَتھ وٕچھکھ ژٕ پَن خۄشٕک گوٚمُت۔ دوٚپنَس، اَتھ آسی پَن نیُک۔ دوٚپنَس، اَتھ چھُ کیوٚل اَکھ ٹھُکِتھ۔ سُہ کیوٚل کَر کُنہِ طریٖقہٕ نٮ۪بَر۔ یہِ کُل کَرِ دٔیہِ خٲر، پَتہٕ کَرٕ کٲم، سُہ دٔیہِ خٲر ہٮ۪تھ نِن یہِ کُل۔ یہِ ٹھُکُن تٔتھۍ برکت کِس کُلِس منٛز تَتھ گۄنٛڈَس۔ دوٚپنَس، تَتھ گژھِ یہِ زوٚد۔ تَمی زۄدِ کِنۍ دِزِ آواز، سۄ بوزی تیٚلی۔ دَپان، یُس یہِ ہارون اوس، یہِ ووٚتھ تہٕ لوٚگ اَتہِ یہِ کُل ژھانٛڈنہِ۔ اَتہِ گوٚژھ کُلا اَکھ نظرِ، اَتھ وُچھُن پَن گوٚمُت نیُک، پَن گوٚمُت، لوٚگمُت پیٚنہِ۔ أمۍ کٔر کٲم، یہِ چھُ ژھانٛڈان یہِ کیوٚل۔ اما اورٕ یورٕ ییٚلہِ ژھونٛڈُن اَتھ کیوٚل، اَتھ گۄنٛڈَس تَل کیوٚلا اَکھ سیٚدِتھ، أمۍ اَتھ رَس کوٚرمُت اَتھ کُلِس۔ أمۍ کوٚرمُت یہِ کُل خۄشٕک۔ أمۍ کوٚر یہِ کیُل نٮ۪بر۔ اَمہِ کُلہِ منٛز درٛاو دۄیہِ کھۄر تہٕ گوٚو اَتھ برکت کِس کُلِس کُن تہٕ ہٲنِس وٲج۔ اَتھ برکت کِس کُلِس گٔے یَر یَلہٕ، گوٚنٛڈ گوٚو یَلہٕ، یہِ سیٚدیو اَندَر۔ تہٕ یُتھُے یہِ اَندَر سیٚدیو، اَتھ ٹھوٚکُن یہِ کیُل، کوٚرُن یہِ زوٚد اَندرٕ۔ تہٕ چھُ یہِ پرٛاران، اورٕ یی یہِ پٔری، بہٕ دِمَس آواز، دٮ۪و بوزِ۔ یُتھُے رٲژ ہٕنٛز 2 بجے، یہِ چھُ أتھۍ زٔدِس نِش پرٛاران۔ اَتہِ چھُ لۄکُٹ زٔدِ ہنا اَکھ أمۍ بَنومُت۔ تہٕ یُتھُے وَدُن گوٚو، أمۍ دِژ آواز أمۍ ہارونَن، ہے، بہٕ سوزُتھ فلٲنی دِلشاد پٔری، یہِ وٲج ہٮ۪تھ، یہِ ترٛاو تہٕ یَلہٕ۔ اما أمۍ پٔری بوٗز أنٛدرٕ۔ اَتھ گٔے یَر یَلہٕ اَتھ أنٛدرٕ تہِ۔ تہٕ یہِ سیٚدیو ہارون اَندَر۔ نسا ہارونن وٕچھ یہِ پٔری تیٖژاہ خوٗبصوٗرت، یہِ گوٚو ؤسِتھ۔ تیٖژاہ خوٗبصوٗرت چھِ، أمۍ تُل أمِس پرٛٮ۪و أمۍ پٔری۔ یہِ گوٚو بے ہوش اَتہِ۔ ییٚلہِ ہوش آوُس، أمۍ پٔری لٲج یہِ وٲج۔ یُتھُے یہِ وٲج لٲج، دوٚپنَس، "وَن سا، آدم زاد، ژےٚ کیٛاہ گژھی؟ ژٕ کیٛاہ چھُکھ؟ ہنٛگہٕ تہٕ منٛگَے دِیی نہٕ ژےٚ میٛٲنۍ یہِ بیٚنہِ وٲج کِہیٖنۍ تہِ۔ أمۍ آسہِ کُنہِ مقصد دِژمٕژ یہِ وٲج۔ وَن سا، ژےٚ کیٛاہ گژھی؟" دوٚپنَس، "ہے، مےٚ چھِ یِتھ کٲٹھۍ مٲتھٕر کَمانٛڈ۔" دوٚپنَس، "ٹھیٖک چھُ۔ اَہَن سا، ژےٚ دِژٕتھ وٲج، بہٕ دِمَے ژےٚ مٲتھٕر۔ ؤریَس چھے ژےٚ مٲتھٕر کَمانٛڈ،" وَنان چھَس یہِ پٔری۔ دوٚپنَس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کَمہِ قٕسمٕچ مٲتھٕر چھُکھ یَژھان؟ مطلب، ژٕ یَژھان کیٛاہ چھُکھ بَنُن؟" دوٚپنَس، "ژٕ کیٛاہ چھُکھ یَژھان؟ ژےٚ گژھی تی بَنُن۔ مٲتھٕر یی تِتھَے کٲٹھۍ، ییٚلہِ ژٕ کانٛہہ أنٛدٕرۍ تھاوَکھ پنٛنِس دِلَس منٛز کینٛہہ کَتھ، تِم کَتھٕ گژھِ نہٕ پوٗرٕ۔" دوٚپنَس، "گۄڈٕنِچ مٲتھٕر چھِ مےٚ کَماوٕنۍ، مےٚ چھُ دُنیا واپَس کَرُن۔" وَنان چھُس یہِ ہارون۔ دوٚپنَس، "وَلہٕ مےٚ سۭتۍ۔" یُتھُے یہِ ہارون گوٚو، اَتہِ وُچھُن سَتَن رنٛگَن ہُنٛد اَکھ ٹھوٗلہٕ اَکھ۔ سَتَن رنٛگَن ہُنٛد ٹھوٗلہٕ اَکھ۔ دوٚپنَس، "ژےٚ چھِ ییٚمہِ خٲطرٕ مٲتھٕر کَماوٕنۍ۔" دوٚپنَس، "یُتھُے ژٕ یہِ زینہِ ہَن یہِ ؤریَس،" دوٚپنَس، "ژٕ کٔرۍ زِ کٲم، ییٚتھٕے مٔنٛگۍ زِ ژٕ کیٛاہ چھُکھ یَژھان، اَتھ لَگٲے ٹھوٗلَس ٹاس پٮ۪ٹھ، یہِ پھٕٹی۔ اَمہِ چہِ کانٛچہِ یِن اورٕ یورٕ چھٔکراونہٕ، ژےٚ گژھِ أچھَن تھوڑا دُگوش ہیوٗ، اَنہِ گٔٹۍ ہِش گژھی، ژٕ واتَکھ تٔتھۍ دُنیاہَس منٛز، یَتھ دُنیاہَس منٛز ژٕ یَژھان اوسُکھ۔ ژٕ کَرَکھ یہِ دُنیا پَتھ، ژٕ واتَکھ تٔتھۍ منٛز۔" دوٚپنَس، "گٔیے اَکھ مٲتھٕر۔" دوٚپنَس، "وَن سا دوٚیِم۔" دوٚپنَس، "مےٚ چھُ بوٚڑ جادوٗگر بَنُن۔" دوٚپنَس، "تیٚلہِ گٔے کینٛہہ لوٗر تُلٕنۍ، تیٚلہِ گٔے یہِ کَماوٕنۍ۔" دوٚپنَس، "ژٕ یَتھ لورِ یہِ وَنَکھ، یہِ کَرِ تی۔ ژارے دَپٮ۪س، یہِ جنٛگُل یُس چھُ نٮ۪برٕ، دَپٮ۪س، بہٕ کَرٕ یَتھ سَمہٕ سوٚتُر۔" دوٚپنَس، "یہِ کَرِ کٔژ تامَن سیکنڈنٕے منٛز یَتھ سَمہٕ سوٚتُر۔ اَکھ کُل تہِ تھاوِ نہٕ کھڑا، تیوٗتاہ چھِ یَتھ طاقت یَتھ لورِ۔" ہارون اوس، دوٚپنَس، "بیٛاکھ اَکھ چھَم وۄنۍ، ترٛےٚ چھِ مےٚ کَماونہِ۔ ترٛیٚیِم کَماوٕ بہٕ، بہٕ گژھَس ہر کٲنٛسہِ ہُنٛد، ہر کٲنٛسہِ جانوَر، یُس تہِ جانوَر چھُ دُنیاہَس منٛز، تٔمۍ سٕنٛز بوٗلۍ بوزٕنۍ، تِہُنٛد یار بَنُن۔ یہِ تِم وَنَن، مےٚ گژھِ سَمٕجھ تَرُن، یہِ بہٕ وَنَکھ، تِم گژھن بوزٕنۍ، تِم گژھن مےٚ سۭتۍ دِلی لگاو تھاوُن۔" دوٚپنَس، "نیر، گٔے یِم ترٛےٚ مٲتھرٕ۔" دوٚپنَس، "بہٕ کَتٮ۪ن بیٚہمہٕ؟" دوٚپنَس، "بیٚہہ سا ژٕ یَتھ پَرجہِ پٮ۪ٹھ۔" پَرجہِ پٮ۪ٹھ یُتھُے یہِ ہارون بیٚہنو، أمِس تھوٚون کَلہٕ پٮ۪ٹھ کَنۍ۔ یُس یہِ ہارون چھُ، یہِ گوٚو پنٛنِس یارَس، یہِ لوٚگ مٲتھٕر کَرنہِ۔ تہٕ مٲتھٕر کَمان کَمان چھُ برٛٮ۪سوارِ دۄہ یِوان یہِ اوٚتتھٕے أمِس نظر دِنہِ، أمِس ہارونَس۔ یُس ما ستٲو کٲنٛسہِ، چھِ یِوان پٔری، چھُنہ پنٛنِسٕے عالمَس۔ یہِ چھِ دِوان أمِس نظرا نظرا برٛٮ۪سوارِ دۄہ، تہٕ یُتھُے ؤری چھُ گژھان، أمِس پٔری ٲس کٲم کَرٕنۍ، أمِس اوس بیٚیہِ تھاوُن أمِس کَلَس پٮ۪ٹھ اَتھٕ۔ وُہٕرۍ بعد ترٛاوِ ہے أچھ یَلہٕ، أمِس آسَن ہُم کَمہٕ اَننہٕ آمژٕ ہُم مٲتھرٕ۔ مگر أمِس گوٚو یہِ ہارون خۄش۔ یہِ گٔے أمِس عاشق۔ أمِس لٔج أمۍ سٕنٛز شکل خۄش۔ یہِ چھِ أمِس وٕچھنہِ یِوان برٛٮ۪سوارِ برٛٮ۪سوارِ دۄہ، مگر اَتھٕ چھَس نہٕ پٮ۪ٹھ ترٛاوان کینٛہہ۔ ؤری چھُ گوٚمُت۔ اگر أمِس کَلَس پٮ۪ٹھ اَتھٕ ترٛاوِ ہے، یہِ ترٛاوِ ہے أچھ یَلہٕ، أمِس آسہِ ہا مٲتھرٕ سارے کَماونہٕ آمژٕ۔ مگر یہِ چھَنہٕ أمِس کَلَس پٮ۪ٹھ اَتھٕ ترٛاوان کِہیٖنۍ۔ یہِ چھِ یِوان برٛٮ۪سوارِ دۄہ اوٚت، پَتہٕ چھَس وٕچھان تَماشہٕ، وٕچھان چھَس بٕتھِ بٕتھِ۔ أمِس گٔے أمۍ سٕنٛز شکل خۄش۔ یہِ پٔری گٔے عاشق زبردست أمِس۔ یہِ چھِ دَپان، اگر أمِس مےٚ کَلَس پٮ۪ٹھ اَتھٕ ترٛوو، یہِ گژھِ ہُشیار، یہِ بَنہِ ساروی کھۄتہٕ طاقتور جادوٗگر۔ یہِ یی نہٕ مےٚ پَتہٕ أتھۍ کِہیٖنۍ تہِ۔ یہِ گژھِ پنٛنِس دُنیاہَس، پنٛنِس عالمَس۔ یہِ مۄکلیو أتھی قٕصَے۔ تہٕ بہٕ یِمَن آسہٕ برٛٮ۪سوارِ دۄہ یور پَتہٕ، بہٕ کیٛاہ کَرنہِ یِمہٕ؟ مےٚ ٲس یہِ وٲج ضوٚرَتھ، سۄ رٔٹٕم۔ تہٕ میون مقصد روزِ نہٕ پَتہٕ کِہیٖنۍ تہِ۔ یہِ ہارُن روٗد أتھۍ شکلہِ منٛز أتھی بِہِتھ، أچھِ زٕ ٹُوِتھ، زَن چھِ وۄٹھَس کٔنۍ۔ اما اَمہِ پَتہٕ کیٛاہ سَپدیو أمِس ہارونَس سۭتۍ؟ تَتھ گٔے ہنا صبر ہنا، سُہ یہِ بیٚیِس أکِس ویٖڈیوَس منٛز۔ توٚتام السلام علیکم۔